السلام علیکم دوستو، أسۍ چھِ وٕنکیٚنَس کھدرمو علاقَس منٛز۔ ییٚتہِ چھُ اَکھ فُٹ بال ٹورنامٮ۪نٛٹ سٹارٹ گژھن وول۔ یَتھ چھِ 32 ٹیٖم شرکت کران۔ یِم چھِ وٕنکیٚس پرٛٮ۪کٹِس میچ گِنٛدان۔ اَصلی سٹارٹ گژھِ یَتھ ژٔنٛدٕروار 7 ستمبر 2020۔ ییٚتٮ۪ن چھِ اَمِکۍ ذِمہٕ دار، أسۍ کَرو تِمَن سۭتۍ کَتھ باتھ۔ ییٚتٮ۪ن چھِ عاشق احمد، یِم چھِ اَمِکۍ اَکھ ذِمہٕ دار، یِمَن سۭتۍ کَرو أسۍ کَتھ باتھ۔ عاشق صٲب، السلام علیکم۔ وعلیکم السلام۔ یُس یہِ ٹورنامٮ۪نٛٹ چھُ ییٚتہِ، اَمِچ زانکٲری دِیِو۔ بِلکُل جناب، غلام حسن صٲب، یہِ چھُ کھدرمو ایوینیو یہِ گراوُنٛڈ، یَتھ چھِ وَنان أسۍ کۄرگ ایوینیو حظ۔ یہِ چھُ بِلکُل، یُس یہِ ٹورنامٮ۪نٛٹ چھِ گٔمٕژ آرگنایز حظ، یَتھ چھِ کران especially Social Workers Committee Jammu and Kashmir, بیٚیہِ چھِس کران Jammu and Kashmir Sports Academy for Specially Abled Persons Trust، بیٚیہِ ہینڈیکیپڈ پٔرسنز جموں کشمیر، تہٕ یِم چھِ یَتھ سپانسر کران یَتھ ٹورنامٮ۪نٛٹَس حظ۔ ایکچُولی غلام حسن صٲب، یہِ چھُ وٕنکیٚنَس حظ وارم اپ میچ، یُس وٕنکیٚن بِٹویٖن چھُ یِوان گِنٛدنہٕ لولی پورہ 11 اینڈ بیٚیہِ چھُ یہِ حظ پہروٗ 11 حظ۔ یَتھ ٹورنامٮ۪نٛٹَس منٛز چھُ اَصلی یُس اَسہِ اِناگریشن میچ چھُ، انشاءاللہ الرحمن، سُہ کَرو أسۍ 7 سپٹمبر، یۄس بروزِ ژٔنٛدٕروارِ دۄہ چھُ سٹارٹ گژھان۔ عاشق صٲب، یَتھ منٛز کم کم ٹیٖم چھِ آمٕتۍ تہٕ کم کم چھِ اَتھ منٛز شرکت حظ کران؟ اہن حظ، غلام حسن صٲب، یَتھ چھِ وٕنکیٚن پٔٹِکیوٗلرلی پُلوامہ سورُے ڈسٹرکٹ حظ، سرینگر چھُ، بڈگوم چھُ۔ اَمہِ مٔزیٖد چھِ اَسہِ انشاءاللہ الرحمن توقع، کیٛازِ اَسہِ چھِ یِوان فون کالٕز چھِ یِوان اَسہِ واریاہ، بانڈی پورہ ڈسٹرکٹ، حاجن چھِ، سُمبل چھِ، سوناواری چھِ، تِم چھِ اَسہِ حظ فون کران۔ مگر وٕنکیٚن پرٛزنٹس منٛز اگر أسۍ وٕچھو، وٕنکیٚن چھُ پُلوام، سرینگر اینڈ بڈگوم۔ وٕنکیٚن چھِ اَسہِ اَتھ منٛز پرٛزنٹس منٛز حظ 32 ٹیٖم۔ مُمکِن چھُ یَتھ منٛز اَسہِ چھِ کال کران، اَتھ یِن واریاہ ٹیٖم حظ۔ ٹھیٖک۔ بِلکُل سر۔ ٹوٹل کۭتیاہ ٹیٖم گٔے وٕنیُک تام؟ وٕنکیٚن گٔے وٕنیُک تام چھِ غلام حسن صٲب یَتھ منٛز 32 ٹیٖم حظ۔ یِم چھِ 32 ٹیٖم وٕنکیٚن یَتھ منٛز شرکت حظ کران۔ یِوان چھِ اَسہِ واریاہ، مگر یَتھ منٛز چھِ اَسہِ اَصٕل ٹیٖم حظ رٔٹمٕتۍ۔ یہِ چھُ وارم اپ میچ، یُس تُہۍ وٕچھان چھِو، یِم ریڈ چھِ، یِم چھِ لولی پورہ 11۔ ٹھیٖک۔ یُس وٕنکیٚن بلوٗ وردی چھِ لٲگِتھ حظ، یہِ چھُ پہروٗ 11۔ ٹھیٖک۔ گوٚو یہِ چھُ بڈگٲمِس تہٕ پُلوٲمِس منٛز۔ اکھ ٹیٖم چھُ بڈگامہِ ڈسٹرکُک، بیٛاکھ چھُ پُلوامہ ڈسٹرکُک۔ یِمے ٹیٖم زٕ وٕنکیٚن وارم اپس گِنٛدان۔ دوستو، یہِ چھُ کھدرمو علاقہٕ، یُس پُلوامہ ضلعس سۭتۍ چھُ یِوان، تحصیٖل چھُس کاکپور یِوان۔ ییٚتہِ چھُ وٕنکیٚن یہِ وارم اپ میچ چلان۔ اصلی گژھِ یہِ سٹارٹ ژٔنٛدٕروار 7 ستمبر 2020۔ شکریہ آپ سے بات کرنے کا۔